اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ اَسہِ چھُ آز topic algebraic expressions and identities۔ یہِ چھُ کلاس 8تھ، سبجیکٹ چھُ میتھمیٹکس۔ ایٚکزرسایز نمبر 9.1، کوسچن نمبر 1۔ چوٗنٛکہِ راتھ پٔرۍ اَسہِ اَمِکۍ بیسِک کنسیپٹس کیٛاہ ٲسۍ، کینٛہہ ڈیفِنِشن آسہٕ اَمچہِ، تِم پَرِ اَسہِ راتھ۔ آز چھِ اَسہِ ایٚکزرسایز کَرٕنۍ۔ ایٚکزرسایز 9.1 گۄڈٕنیُک کوسچن چھُ، Identify the terms, their coefficients for each of the following expressions. سوال چھُ وَنان کہِ تُہۍ کٔرِو سُہ آیڈینٹِفاے اَکھ ٹٔرم۔ اَسہِ چھِ ایلجیبرِک ایٚکسپریشن دِتھ، اَتھ منٛز چھِ آیڈینٹِفاے اَسہِ ٹٔرمہٕ کَرنہِ، بیٚیہِ چھِ اَسہِ وٕچھِنۍ اَتھ منٛز یِہِنٛدۍ کوفِشنٹ، یِمَن ٹٔرمَن ہٕنٛدۍ کوفِشنٹ، یِم چھِ اَسہِ آیڈینٹِفاے کَرٕنۍ۔ گۄڈٕنیُک پارٹ چھُ اَتھ منٛز 5xyz square, 5xyz square minus 3zy۔ اَسہِ چھِ اَتھ منٛز آیڈینٹِفاے کَرٕنۍ، اَکھ چھِ وٕچھِنۍ یِم ٹٔرمہٕ کٔژ چھِ، بیٚیہِ چھِ اَسہِ اَتھ منٛز یِہِنٛدۍ کوفِشنٹ وٕچھِنۍ۔ کوفِشنٹ چھِ الگ کَرٕنۍ یِہِنٛدۍ۔ گوٚو، اَسہِ چھُ وٕچھُن، گۄڈٕنیتھٕے وٕچھو أسۍ، ٹٔرم چھُ 5xyz square چھُ اَکھ ٹٔرم، دوٚیِم ٹٔرم چھُ ماینس 3zy، یہِ چھُ دوٚیِم ٹٔرم، ماینس 3zy۔ أسۍ کَرو کٲم، گۄڈٕنیتھٕے وٕچھو أسۍ 5xyz square, اَمیُک کوفِشنٹ کیٛاہ چھُ اَمہِ ٹٔرمہِ ہُنٛد۔ گوٚو، أسۍ لیکھو کوفِشنٹ of xyz square, xyz square. یہِ xyz square چھُ ویریبل، اَمیُک کوفِشنٹ چھُ 5۔ گوٚو، أسۍ لیکھو coefficient of xyz square is 5۔ گوٚو، اَمیُک کوفِشنٹ چھُ 5۔ یِتھَے پٲٹھۍ وٕچھو أسۍ یہِ ماینس 3zy۔ گوٚو، أسۍ لیکھو کوفِشنٹ آف zy کیٛاہ چھُ تیٚلہِ؟ Coefficient, COFFICIENT, coefficient of zy۔ یِم zy یُک کوفِشنٹ کیٛاہ چھُ؟ اَمیُک zy یُک کوفِشنٹ چھُ ماینس 3۔ چوٗنٛکہِ اَسہِ چھُ راتھ پوٚرمُت کوفِشنٹ کیٛاہ گوٚو، ویریبل کیٛاہ گوٚو، کانسٹنٹ ٹٔرم کیٛاہ گٔے، یِم چھِ اَسہِ ڈِفاین راتھ کٔرمٕتۍ۔ تہٕ اَسہِ چھِ پَتہٕے وۄنۍ ویریبل چھُ یہِ zy تہٕ اَمیُک کوفِشنٹ چھُ ماینس 3۔ Zy is minus 3۔ گوٚو، یِتھَے پٲٹھۍ چھِ یِم کَرٕنۍ، اَتھ چھِ باقٕے پارٹ تہِ کینٛہہ، بیٚیہِ اَکھ پارٹ ہاوٕ بہٕ، باقٕے کٔرِو تُہۍ گَرِ بَچو پانَے۔ بہٕ ہاوٕ بیٛاکھ پارٹ تہِ اَمیُک۔ چلو، دوٚیِم پارٹ کَرو۔ دوٚیِم پارٹ چھُ اَسہِ، ایٚکسپریشن چھِ اَسہِ 1 plus x plus x square۔ چوٗنٛکہِ بَچو، تۄہہِ چھِ پَتہ، یَتھ منٛز چھِ، یہِ چھِ ٹرینومیل، یہِ ٲس باینومیل۔ گۄڈٕنیُک یُس پارٹ اوس، یہِ اوس باینومیل، اَتھ آسہٕ زٕے ٹٔرمہٕ۔ یہِ دوٚیِم پارٹ یُس چھُ، یہِ چھُ ٹرینومیل، اَتھ چھِ ترٛےٚ ٹٔرمہٕ، اَتھ چھُ 1 plus x plus x square، گوٚو ترٛےٚ ٹٔرمہٕ چھِ اَتھ منٛز۔ گوٚو، أسۍ وٕچھو اَتھ منٛز یِہِنٛدۍ کوفِشنٹ کیٛاہ چھِ۔ گوٚو، أسۍ لیکھو کوفِشنٹ آف ٹٔرم x، گۄڈٕ لیکھو x یُک، coefficient of term x، coefficient of term x۔ x یُک کوفِشنٹ کیٛاہ چھُ؟ گوٚو، یَتھ چھُنہٕ اَسہِ باسان ظٲہری طور، یَتھ چھُنہٕ کوفِشنٹ کٕہٕنۍ، مگر اَتھ چھُ کوفِشنٹ 1۔ کیٛازِ؟ x ضربہِ گوٚو 1، x into 1 گوٚو x۔ گوٚو، اَمیُک مطلب گوٚو، x چھُ، ییٚلہِ یہِ أسۍ برٛیک کَرون، اَتھ چھُ 1 تہٕ x اَمِکۍ فیکٹر۔ x یُک فیکٹر چھُ 1 تہٕ x۔ ییٚلہِ برٛیک کَرون، زٕ فیکٹر چھِ اَتھ، 1 تہٕ x۔ گوٚو، اَمیُک مطلب گوٚو، اَمیُک کوفِشنٹ چھُ تیٚلہِ 1۔ گوٚو، is coefficient of term x is 1۔ یِتھَے پٲٹھۍ وٕچھو أسۍ کوفِشنٹ آف ٹٔرم x square. أسۍ وٕچھو x سکویرُک کوفِشنٹ کیٛاہ چھُ۔ x سکویرُک کوفِشنٹ تہِ چھُ یِتھَے پٲٹھۍ 1۔ کیٛازِ؟ x square یِتھ پٲٹھۍ أسۍ نِمو، x سکویرُک فیکٹر گوٚو 1، x، x، یِم گٔے اَمِکۍ فیکٹر۔ x into x گوٚو x square into 1، دِموس 1 ضرب، سُہ بَنہِ بیٚیہِ x سکویرٕے۔ گوٚو، یہِ چھُ 1 اَمیُک فیکٹر، لہذا لیکھو أسۍ اَمیُک کوفِشنٹ چھُ 1 x سکویرُک۔ یِتھَے پٲٹھۍ وٕچھو أسۍ یہِ کوفِشنٹ آف کانسٹنٹ ٹٔرم، یُس چھُ کوفِشنٹ آف کانسٹنٹ ٹٔرم، یہِ چھُ 1۔ اَتھ چھُنہٕ کوفِشَنٹ کِہیٖنۍ، یہِ چھُ سیوٚد کانسٹنٹ ٹٔرٕم۔ 1 یُس چھُ، یہِ چھُ کانسٹنٹ ٹٔرٕم، اَتھ لیکھو کانسٹنٹ ٹٔرٕم سیوٚد۔ Constant term is 1۔ Constant term is 1۔ یہِ چھُ کانسٹنٹ ٹٔرٕم، 1 یُس چھُ، یہِ چھُ کانسٹنٹ ٹٔرٕم۔ گوٚو گۄڈٕنیُک کوسچن۔ یِتھَے پٲٹھۍ وٕچھو أسۍ دوٚیِم کوسچن۔ دوٚیِم کوسچن چھُ وَنان، کوسچن نمبر 2۔ کوسچن چھُ، classify the following polynomials as monomials, binomials, trinomials. Which polynomials do not fit in any of these three categories? دَپان تُہۍ ؤنِو سُہ، بۄنہٕ کِنۍ چھِ اَسہِ ایٚکٕسپرٛیشنہٕ دِتھ، ایلجبرِک ایٚکٕسپرٛیشنہٕ دِتھ، یِمو منٛز دَپان تُہۍ کٔرِو سا کلاسِفاے the following پولینومیلز۔ یِم پولینومیلز یِم چھِ، یِم کٔرِو classify as monomials, binomials and trinomials. تُہۍ وٕچھِو یِمو منٛز کُس چھُ مونومیل، باینومیل کُس چھُ تہٕ ٹرینومیل کُس چھُ۔ تہٕ بیٚیہِ وٕچھِو سُہ، which polynomial do not fit in any of these three categories. تُہۍ وٕچھِو سُہ کُس پولینومیل چھُ سُہ یُس نہٕ یِمَن ترٛٮ۪ن کیٹَگریَن منٛز یِوان چھِ کِہیٖنۍ، یُس نہ مونومیل آسہِ، نہ آسہِ باینومیل، نہ آسہِ ٹرینومیل۔ تۄہہِ چھُ بَچو پَتہ، مونومیل چھِ أسۍ وَنان تَتھ ایٚکٕسپرٛیشنہِ، تَتھ پولینومیلَس یَتھ منٛز اَکٕے ٹٔرٕم آسہِ۔ باینومیل چھِ وَنان تَتھ پولینومیلَس یَتھ منٛز زٕ ٹٔرٕم آسَن۔ ٹرینومیل چھِ وَنان تَتھ پولینومیلَس یَتھ منٛز ترٛےٚ ٹٔرٕم آسَن۔ اَمیُک مطلب گوٚو، یَتھ منٛز چھِ اَسہِ گۄڈٕنیتھٕے x plus y۔ x plus y یُس چھُ، اَتھ منٛز چھِ زٕ ٹٔرمہٕ، اَکھ چھُ x، بیٚیہِ چھُ y۔ گوٚو، أسۍ وٕچھو گۄڈٕنیتھٕے مونومیل۔ مونومیلز وٕچھو أسۍ، گوٚو یعنی یُس یَتھ منٛز اَکٕے ٹٔرٕم چھُ، سُہ چھُ اَتھ منٛز اَکھ چھُ 1000، یہِ چھِ اَکٕے ٹٔرٕم، بیٚیہِ چھِ بیٛاکھ ٹٔرٕم PQR، یہِ تہِ چھِ اَکٕے ٹٔرٕم، یہِ تہِ گٔے مونومیل۔ PQR، یِم چھِ الگ الگ اَکٕے اَکٕے ٹٔرٕم، یِمَن وَنو أسۍ یِم گٔے مونومیلز۔ اَمہِ پَتہٕ لیکھو باینومیلز۔ باینومیلز گٔے تِم ایٚکٕسپرٛیشن، تِم پولینومیل یِمن منٛز زٕ ٹٔرمہٕ آسن۔ گوٚو، اکھ چھُ تیٚلہِ گۄڈٕنیتھٕے x plus y، یہِ تہِ چھِ باینومیل۔ بیٚیہِ چھِ 2y minus 3y square، 2y minus 3y square، یہِ تہِ چھِ باینومیل۔ بیٚیہِ چھِ 4z۔ باینومیلز منٛز چھِ أسۍ وٕچھان، اکھ آو x plus y، یِم چھِ زٕے ٹٔرم، گوٚو باینومیل۔ 2y minus 3y square، اَتہِ تہِ چھِ زٕے ٹٔرم، یہِ تہِ گوٚو باینومیل۔ پَتہٕ چھِ بیٛاکھ ایٚکٕسپرٛیشن چھِ اَتھ منٛز، 4z minus 15z square، یہِ تہِ گٔے باینومیل، اَتھ منٛز تہِ چھِ زٕے ٹٔرمہٕ۔ اَمہِ پَتہٕ وٕچھون p square q plus pq square، یہِ تہِ چھِ باینومیل، اَتھ منٛز تہِ چھِ زٕ ٹٔرمہٕ۔ پَتہٕ چھِ 2p plus 2q، یَتھ منٛز تہِ چھِ زٕے ٹٔرمہٕ، یَتھ تہِ وَنو یہِ گٔے باینومیل۔ اَمہِ پَتہٕ وٕچھون أسۍ ٹرینومیل۔ ٹرینومیلز۔ ٹرینومیلز گٔے سُہ ایٚکٕسپرٛیشن، سُہ پولینومیل یَتھ منٛز ترٛےٚ ٹٔرمہٕ آسَن۔ گوٚو، أسۍ وٕچھو یَتھ منٛز، یَس ایٚکٕسپرٛیشن منٛز وٕچھو أسۍ کَتھ چھِ ترٛےٚ ٹٔرمہٕ، سُہ گٔے ٹرینومیل۔ گوٚو، 7 plus y plus 5x، 7 plus y plus 5x، یَتھ منٛز چھِ ترٛےٚ ٹٔرمہٕ، گوٚو یَتھ وَنان یہِ گٔے ٹرینومیل۔ یِتھَے پٲٹھۍ چھُ 2y minus 3y square plus 4y cube، یَتھ تہِ چھِ ترٛےٚ ٹٔرمہٕ، یہِ تہِ گٔے ٹرینومیل۔ بیٚیہِ وٕچھو بیٚیہِ ما چھِ بیٚیہِ کانٛہہ ٹرینومیل۔ 5x minus 4y plus 3xy، یہِ تہِ چھِ ٹرینومیل، یَتھ منٛز تہِ چھِ کیٛاہ ترٛےٚ ٹٔرمہٕ۔ اَمہِ پَتہٕ وٕچھو polynomials which do not fit in the category، یعنی أسۍ وٕچھو تِم پولینومیل یِم نہٕ یِمَن ترٛٮ۪ن کیٹَگریَن منٛز یِوان چھِ کِہیٖنۍ۔ یعنی تِم پولینومیل آسَن تِم یِم نہ آسَن مونومیل، نہ آسَن باینومیل، نہ آسَن ٹرینومیل۔ گوٚو، تِم آسَن پولینومیل، مگر تِمَن منٛز آسَن ژور ژور ٹٔرمہٕ یا پانٛژھ پانٛژھ ٹٔرمہٕ، تِمَن منٛز آسَن نہٕ مونومیلز، باینومیلز، ٹرینومیلز کِہیٖنۍ۔ گوٚو، أسۍ لیکھو تیٚلہِ polynomials which do not fit which do not fit in the category. in the category CATEGORY۔ یِمَن ترٛٮ۪ن کیٹگریَن منٛز یُس نہٕ فِفتھ پالنومیل یِوان چھُ اَسہِ کینٛہہ، أسۍ وٕچھو سُہ کُس کُس پالنومیل چھُ اَتھ منٛز۔ سُہ چھُ اَتھ منٛز، اَکھ چھُ x plus x square plus x cube plus x raised power 4۔ گوٚو یَتھ منٛز چھِ اَسہِ یِوان اَکھ، زٕ، ترٛےٚ تہٕ ژور، ژور ٹٔرمہٕ۔ لہذا نہ چھُ یہِ مانومیل، نہ چھُ باینومیل تہٕ نہ چھُ ٹرینومیل۔ اَمہِ پَتہٕ چھِ بیٛاکھ expression, ab plus bc plus cd plus da۔ یہِ چھِ بیٛاکھ ایکسپریشن۔ یَتھ منٛز چھِ اَکھ، زٕ، ترٛےٚ تہٕ ژور، ژور ٹٔرمہٕ چھِ یَتھ منٛز تہِ۔ گوٚو یہِ تہِ چھِ، نہ چھُ یہِ باینومیل، نہ چھُ مانومیل، نہ چھُ ٹرینومیل۔ گوٚو یِم گٔے تِم ایکسپریشنہٕ زٕ، یِم نہٕ یِمن ترٛٮ۪ن کیٹگریَن منٛز یِوان چھِ کِہیٖنۍ۔ That's all. Thank you very much.